اللہ اکبر۔ تمام چیٖزو منٛز چھُ تھوٚد تہٕ بوٚڑ حضرت اللہ جل شانہ۔ مگر رۄبِ کائنات چھُ پانہٕ فرماوان، "ان زلزلة الساعة شیء عظیم"۔ بے شک یُس یہِ قیامتُک بُنیُل یِنہٕ وول چھُ، یہِ چھُ بڑیو چیٖزو منٛز بوٚڑ چیٖز۔ یہِ چھُ سخت تریٖن چیٖز، یہِ چھُ سخت تریٖن گھڑی۔ توے چھُ اللہ تعالیٰ گۄڈٕنیتھ فرماوان، اے تمام لوٗکو، اللہ تعالیٰ سُنٛد کٔرِو خوف پٲدٕ۔ یعنی سُہ دۄہ یِنہٕ برونٛہہ، قیامت یِنہٕ برونٛہہ کھوٗژِو خۄدایس۔ اگر تُہۍ قیامت وٕچھِتھ پتہٕ رۄبس کھوٗژِو، سُہ کھوژُن لگہِ نہٕ بکار۔ قیامتہٕ برونٛہہ چھُ گۄڈٕ رۄب سُنٛد خوف کرُن پٲدٕ پننِس دِلس اندر۔ کیازِ ییٚلہِ رۄب سُنٛد خوف أکِس انسانس پٲدٕ گژھِ، امہِ پتن گُزارِ نہٕ یہِ زندگی خۄدایس تہٕ رسول خۄدایس خلاف۔ ہر حالتس اندر، چاہے أمِس زمیٖندٲری چھا کرٕنۍ، چاہے أمِس کاربار چھا کرُن، چاہے أمِس مُلازمت چھا کرٕنۍ، چاہے أمِس گرس اندر چھا زندگی گُزارٕنۍ یا معاشرس اندر چھا زندگی گُزارٕنۍ، یتھ فیلڈس اندر یہِ زندگی گُزارِ، مگر یہِ اگر کھوژن وول اوس خۄدایس تہٕ رسول خۄدایس، یہِ کرِ کوٗشش خۄدایس تہٕ رسول خۄداے سٕنٛدٮ۪ن فرمانن مُطابق زندگی گُزارنس۔ مگر ییٚمہِ سٕنٛدِس دِلس اندر نہٕ رۄب سُنٛد کُنہِ قٕسمُک کانٛہہ خوف آسہِ، سُہ چھُ یَلہٕ اِنسان، تٔمِس چھُنہٕ کٕہٕنۍ خوف، تٔمِس چھُنہٕ کٕہٕنۍ نظم برونٛہہ کنہِ، تٔمِس چھُنہٕ کٕہٕنۍ نظام برونٛہہ کنہِ۔ تٔمِس یہِ پانس خۄش گژھِ، تہِ کرِ۔ سُہ اگر کٲنٛسہِ خش تہِ آسہِ گژھان، تٕہنٛدِس دِلس اندر چھُنہٕ کانٛہہ خوف پٲدٕ گژھان کِہیٖنۍ۔ اگر کانٛہہ لتہٕ مۄنٛجہِ تہِ آسہِ گژھان، تٕہنٛدِس دِلس اندر چھُنہٕ کُنہِ قٕسمُک کانٛہہ ترس یِوان کِہیٖنۍ، کیازِ اُہُنٛد دِل چھُ آسان غفلتن وولمُت۔ اُہنٛدِس دِلس اندر چھُنہٕ خۄداے سُنٛد خوف اکھ ذرہ ذرہ برابر تہِ آسان کِہیٖنۍ۔ ییٚلہِ أکِس اِنسان سُنٛد دِل یوٗتاہ مۄردٕ گژھِ، پتہٕ چھَنہٕ أمِس اِنسانَس منٛز اِنسٲنیت تہِ پتہٕ روزان۔ مُسلمٲنی گٔے اَمہِ پتہٕ۔ گۄڈٕ چھِ اِنسٲنیت۔ ییٚلہِ أکِس اِنسان سٕنٛدِس دِلَس منٛز اِنسٲنیت آسہِ، اِنسٲنیت آسہِ بیدار، یہِ ہیٚکہِ نہٕ اِنسٲنیتُک قتلِ عام وٕچھِتھ۔ اِنسٲنیت چھِ گژھان تباہ تہٕ برباد، اِنسٲنیت چھِ وٕنکیٚن شرمندٕ گژھان، اِنسٲنیت چھِ پریشانِ حال گٔمٕژ۔ ییٚلہِ وٕچھان چھِ أسۍ، معاشرس اندر اکھ انسان چھُ لتہٕ مۄنٛجہِ گژھان، بغیر کُنہِ مذہب و ملت وٕچھنہٕ ورٲے۔ یعنی گۄڈٕ ییٚلہِ انسٲنیت وٕچھو أسۍ، انسٲنیتس منٛز چھُنہٕ گۄڈٕ یہِ وٕچھان، یہِ وَنان، یہِ یِوان وٕچھنہٕ، یہِ چھا مُسلمان، یہِ کمہِ فرقُک چھُ، یہِ کمہِ مذہبُک چھُ، یہِ کمہِ دیٖنُک چھُ۔ نہ، گۄڈٕ ییٚلہِ انسان بٕتھِ کنہِ چھُ، اَسہِ چھُ وٕچھُن، أمِس اِنسانَس پٮ۪ٹھ ما چھُ کُنہِ قٕسمُک کانٛہہ ظُلُم گژھان، اِنسان ما چھُ پریشانِ حال۔ بیٛاکھ گوٚو، اَکھ گوٚو وٕچھُن پریشانِ حال، بیٛاکھ گوٚو یُس أمِس اِنسان سُنٛد دِل مۄردٕ گوٚمُت چھُ، یَتھ منٛز نہٕ خۄداے سُنٛد خوف آسہِ کِہیٖنۍ، ییٚمِس منٛز نہٕ خۄداے سٕنٛدٮ۪ن آیاتَن ہُنٛد خوف آسہِ کِہیٖنۍ، ییٚمِس منٛز نہٕ جہنمٕکۍ آیات چھِ برٛونٛہہ کَنہِ یِوان پَرنہٕ۔ یا اَکھ اِنسان چھُ برٛونٛہہ کَنہِ اِنتقال کَران، مگر بیٛاکھ اِنسان چھُ آسان اَسان۔ اکھ انسان، أہنٛدِ خٲطرٕ چھِ لحد یِوان بناونہٕ، قبر یِوان کھننہٕ۔ أتی چھُ آسان بیٛاکھ انسان، أمِس چھُنہٕ آسان خوف۔ أتی چھُ آسان یہِ دھوکُک کاربار کران۔ أتی چھُ آسان یہِ تیُتھ اَپُز ژھٕنان ؤنِتھ۔ أمِس چھُنہٕ یہِ تہِ خیال کہِ برونٛہہ کنہِ چھِ قبر، خبر یہِ ما بنہِ میٛٲنی قبر، یہِ چھُنہٕ پتہ۔ أکِس انسان سٕنٛز قبر چھِ یِوان بناونہٕ، کھننہٕ۔ یہِ چھُ آسان پتہ، یہِ چھُ فلٲنِس خٲطرٕ، فلٲنۍ کوٚر انتقال۔ مگر یہِ چھُنہٕ پتہٕے، أمِس ما تھاوان أتی، گۄڈٕنیتھ ما گژھٕ بہٕ یتھ منٛز دفن۔ أمِس کھنن وٲلِس تہِ چھُنہٕ یہِ پتہ، بہٕ اگر یہِ قبر کھنان چھُس، خبر یہِ ما آسہِ میانے خٲطرٕ۔ تۄہہِ چھُو حظ تران کتھ فکرِ؟ مگر قبر کھنان کھنان تہِ چھُنہٕ أمِس خدا تہٕ رسول خدا چتس پٮ۪وان۔ أمۍ سٕے چھُ رۄب کران بیان، یا ایھا الناس اتقوا اللہ، اے تمام لُکو، وۄنۍ اگر ژٕ کُنہِ تہِ فرقُک چھُکھ، وۄنۍ اگر ژٕ کُنہِ تہِ مذہبُک چھُکھ، وۄنۍ اگر ژٕ کُنہِ تہِ دیٖنُک چھُکھ، مگر ناس چھُکھ، لُکھ، انسانو منٛز چھُکھ، انسانو منٛز چھُکھ، اشرف المخلوقات چھُکھ رۄبن ژٕ بنوومُت۔ ژٕ کھوژ خۄدایس، ژٕ کر خۄداے سُنٛد خوف پننِس دِلس اندر پٲدٕ۔ إن زلزلة الساعة شيء عظيم۔ کیٛازِ ژےٚ نہ چھُے ییٚتی ہمیشہِ روزُن کینٛہہ۔ اَکہِ دۄہ چھُے ژےٚ یہِ دُنیا ترٛاوُن۔ ژےٚ چھُے سُہ دۄہ وٕچھُن ضروٗر۔ ژےٚ چھُے سُہ دۄہ وٕچھُن، ییٚمہِ دۄہ اللہ تعالیٰ سُہ بُنیُل سوزِ، یُس بُنیُل تمام بڑیو چیٖزو منٛز بوٚڑ چیٖز چھُ، یُس بڑیو قہرو منٛز بوٚڑ قہر چھُ، یُس بڑیو تِمو مُصیٖبتو منٛز بوٚڑ مُصیٖبت چھُ تِمن لوٗکن خٲطرٕ، یِمو نہٕ خۄدا تہٕ نبی یاد آسہِ کوٚرمُت۔ مومنن خٲطرٕ چھُنہٕ مُصیٖبت یہِ، تِمن لوٗکن خٲطرٕ مُصیٖبت، یِمو مٔشروومُت آسہِ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ إن زلزلة الساعة شيء عظيم۔ بے شک یُس یہِ بُنیُل چھُ، بے شک یُس یہِ بُنیُل چھُ، یہِ چھُ بڑیو چیٖزو منٛز اکھ بوٚڑ چیٖز اکھ۔ اور اتھ وجہ کیٛاہ چھُ؟ یہِ کران رۄب برونٛہہ کُن بیان پانے، فرمان، يوم ترونها۔ تذهل كل مرضعة عما أرضعت۔ فرماو، یُس یہِ دۄہ چھُ، ییٚلہِ قیامتُک دۄہ یی، ییٚلہِ قیامتُک دۄہ گژھِ برپا، فرماو، کٲنٛسہِ اِنسانَس آسہِ نہٕ پتہ یہِ قیامت یی۔ یہِ چھُنہٕ اعلان تہِ آمُت کرنہٕ کینٛہہ۔ اعلان چھُ یُتُے یوت آمُت کرنہٕ کہِ قیامت چھِ یِنہٕ واجیٚنۍ، مگر یہِ چھُنہٕ معلوٗمٕے اور یہِ آو نہٕ بیانٕے کرنہٕ یہِ کُس دۄہ آسہِ۔ تَوَے نیران لُکھ حسبِ معموٗل کاربار کرنہٕ۔ دُکاندار نیرِ دُکانَس پٮ۪ٹھ، زٔمیٖندار نیرِ زٔمیٖنَس پٮ۪ٹھ۔ اگر کُنہِ چیٖزٕچ اِنسانَس علمیت چھِ آسان، یہِ چھُ دَپان، نہ، اَمہِ دۄہ گژھٕ نہٕ بہٕ کُنُے، آز چھُ پھلٲنۍ کٲم گژھن واجیٚنۍ۔ مثلاً عیٖد چھِ آسان، یہِ چھُ برونٛٹھٕے روزان اِنتظارَس، پھلٲنۍ دۄہ چھِ عیٖد، اَمہِ دۄہ چھِ یہِ چھُٹی تھاوان۔ گوٚو، یہِ چھُ اعلان آمُت برونٛٹھٕے کرنہٕ۔ مگر یُس یہِ قیامت چھُ، یہِ چھُ بوٚڑ چیٖز اکھ، یہِ چھُ بوٚڑ مُصیٖبت اکھ نافرمانن خٲطرٕ۔ فرماوان، ییٚمہِ دۄہ یہِ دۄہ واقع سپدِ، ییٚمہِ وقتہٕ یہِ دۄہ واقع سپدِ، فرماوان، سٲری نیرن حسبِ معموٗل پننِس پننِس کارس۔ دُکاندار نیرِ دُکانس پٮ۪ٹھ، یہِ چھُ بہٕ وضاحت کران۔ دُکاندار نیرن دُکانس پٮ۪ٹھ، زٔمیٖندار نیرِ زٔمیٖنس پٮ۪ٹھ، کارٕبٲرۍ نیرِ پننِس کارس، مُلٲزِم نیرِ پننِس دفترس منٛز، ہر کانٛہہ گژھِ آوُر، ہر کانٛہہ نیرِ حسبِ معموٗل پننِس پننِس کارس۔ کٲنٛسے آسہِ نہٕ پتہ یہِ دۄہ کیٛاہ یِیہِ۔ فرماوان، اچانک ییٚلہِ یہِ دۄہ یِیہِ، یوم ترونها تذهل كل مرضعة عما أرضعت۔ فرماوان، یِژھ خوفناک کرٛٮ۪کھ گژھِ، اچانک گژھِ یِژھ خوفناک کرٛٮ۪کھ گژھِ۔ یہِ خوفناک کرٛٮ۪کھ ییٚلہِ گژھِ، فرماوان، امہِ کرٛٮ۪کہِ سۭتۍ یِمن ماجن دۄد آسن چٮ۪وان بچہِ، یِمن گژھن بچہِ مٔشِتھ۔ بچہِ پٮ۪ن ؤسۍ۔ ہاے ہاے۔ بچہِ پٮ۪ن ؤسۍ۔ اور ییٚمِس بچہِ چٮ۪وان وٲلِس بچس سۭتۍ، یۄس موج أمِس دۄد چٮ۪وٲنِس بچس سۭتۍ حد کھۄتہٕ زیادٕ محبت کران چھِ، أمِس روزِ نہٕ پنُن بچہِ یاد، أمِس روزِ نہٕ پنُن، یہِ آسہِ تِژھ خوفناک کرٛٮ۪کھ، یہِ آسہِ تِژھ خوفناک کرٛٮ۪کھ۔ اتھ چھِ قرآنِ کریٖمس اندر، چونکہ اکھ آیت چھِ بیٚیِس آیتس تفسیٖر۔ قرآنِ کریٖمس اندر اکھ سورہ شریٖف رۄبن کوٚرمُت نٲزِل، اذا زلزلت الارض زلزالها۔ بیٚیہِ ییٚلہِ سُہ بُنیُل یی، ییٚمہِ بُنلہِ سۭتۍ زٔمیٖن یَلہٕ گژھِ، ألراونہٕ یی۔ فرمان ییٚلہِ یہِ آیت، فرمان امام بخاریَن تہِ چھِ آیت کٔرمٕژ درج، یہِ حدیث کوٚرمُت درج۔ فرماوان ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، اکہِ دۄہ چھِ أسۍ أکِس سفرس منٛز رسول کریمس سۭتۍ صلی اللہ علیہ وسلم۔ یہِ کرٛٮ۪کھ کیٛاہ آسہِ؟ اتھ آیتس تفسیر کران حدیثس اندر جناب محمد رسول اللہ فرماوان، اکہِ دۄہ ٲسۍ سفرس منٛز أسۍ رسول کریمس سۭتۍ صلی اللہ علیہ وسلم، مگر اسہِ برونٛہہ ٲسۍ پکان محمد رسول اللہ، أسۍ ٲسۍ پتہٕ پتہٕ، أسۍ ٲسۍ واریاہ دوٗر، مگر برونٛہہ درٛاے محمد رسول اللہ۔ تامتھ بوٗز اَسہِ آیت، یِمے آیہِ، زٕ آیے کرام پجہِ، زٕ آیے مبارکہ پجہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس روایتس منٛز چھُ یِمے زٕ آیتہٕ، سورہ حج چہِ زٕ آیتہٕ۔ بیٚیِس روایتس منٛز چھُ سورہ زلزال چہِ زٕ آیتہٕ پجہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، أسۍ گٔے دوان دوان در خدمت یِمن، چونکہ تِمن ما اوس، بہٕ چھُس عربی پرٕ بہٕ، مےٚ چھُ اتھ ضروٗری معنی ونُن، کیازِ نتہٕ ترِ نہٕ فکرِ یہِ، نتہٕ یی نہٕ سمجھ کِہیٖنۍ۔ چونکہ یِم ٲسۍ عربی زانان۔ فرموو، ییٚلہِ یِمو یہِ بوٗز صحابو کہِ نبی صٲبو پجہِ یِم آیات، اور اتٮ۪ن چھُ فکرِ تران، شاید چھنہٕ امہِ برونٛہہ یِم آیت آسان نٲزِل گٔمژٕ، یِم چھِ امے ساتہٕ نٲزِل گٔمژٕ، توے پجہِ محمد رسول اللہ۔ فرماوان صحابیو ترٛوو جبہٕ أتی، یِم گٔے حٲضِر در خدمت محمد رسول اللہ۔ یِم ٲسۍ، جبہٕ اوس یِمن امہِ ساتہٕ، جبہٕ ٲسۍ یِم پکناوان۔ فرماوان، یِم گٔے، یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کۄس حظ کرٛٮ۪کھ آسہِ؟ یہِ کۄس حظ کرٛٮ۪کھ آسہِ، ییٚمہِ کرٛٮ۪کہِ سۭتۍ یِمن ماجن پنٕنۍ بچہِ مشن؟ یہِ کۄس کرٛٮ۪کھ آسہِ؟ فرماوان، بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھِ قیامتٕچ سۄ کرٛٮ۪کھ، ییٚمہِ ساتہٕ اللہ تعالیٰ آدم علیہ السلامس فرمایہِ، دَپٮ۪س، اے آدم علیٰ نبینا علیہ الصلوۃ والسلام، پننیو اولادو منٛز سوزُکھ جہنمی۔ سٲری اولاد، یِم چھِ، مطلب، یِم تہِ انسان چھِ، یِم چھِ سٲری ابنِ آدم، چھِنہ سٲری؟ از آدم تا محمد رسول اللہ یُس ٲخری اُمتی آسہِ نبی صٲبُن، یِم سٲری کٕہٕنٛدۍ اولاد چھِ؟ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز۔ اے آدم علیٰ نبینا علیہ الصلوۃ والسلام، پننیو اولادو منٛز کڑُکھ جہنمی الگ۔ فرماوان، آدم علیہ السلام کرِ عرض، میانہِ رۄبہٕ، کم جہنمی کم کڑکھ، تِمن کۄس نشٲنی آ؟ کۭتیاہ کڑکھ؟ مےٚ چھِ اولاد بے شمار۔ یِم تہِ دُنیاہس اندر آے، یِم چھِ میٲنی اولاد، مگر امہِ منٛز کۭتیاہ ژارکھ؟ فرماوان نبی رحمتو فرمو، سۄ فرمووُکھ، اللہ تعالیٰ فرمایہِ، اے آدم علیٰ نبینا علیہ الصلوۃ والسلام، پننیو اولادو منٛز ژارُکھ ہر کُنہِ ساسہٕ منٛز 999۔ اللہ اکبر۔ ہر کُنہِ ساسہٕ منٛز 999، 999 چھِ جہنمی، اکُے چھُ جنتی۔ فرماو، ییٚلہِ یِہوٚے کرٛٮ۪کھ گژھِ، یِہوٚے کرٛٮ۪کھ مٔشرایہِ ماجن پنٕنۍ اولاد۔ ماجن پنٕنۍ اولاد۔ وۄنۍ نہٕ یُتُے یوت کینٛہہ۔ کُلُّ ذاتِ حملٍ حملہا۔ یۄس موج گۄبہِ کھۄر آسہِ، ییٚمِس حمل آسہِ ٹھہریومُت، یُتھُے یہِ کرٛٮ۪کھ بوزِ، حمل گِرِ پانے۔ حمل گِرِ پانے۔ یہِ آسہِ کرٛٮ۪کھ۔ توے فرمو ربِ کائناتن، دوٚپ، "ان زلزلۃ الساعۃ شیء عظیم۔" یہِ مہ زان ژٕ، یہِ چھُ مولوی واز پران تہٕ قیامتی، نہ قیامت وٕچھ، قیامت ہے کیٛاہ؟ یِم چھِنہٕ تِم الفاظ یِم ژٕ وَنان چھُکھ، سہل چھُ ژےٚ گژھان وَنُن، سہل چھُ گژھان بوزُن، وَلہ قیامت ہے یی۔ مگر اصل چھُ یہِ کہِ قیامت ییٚلہِ یِیہِ، یہِ تھایہِ تہس نہس کٔرِتھ سٲرسٕے۔ اور یی کر، اگر یہِ تِمو بوزُن آسہِ، یی کر۔ اتھ چھِ یِژٕے فرق، یِژٕے فرق، یِژٕے فرق۔ یہِ چھُ أکِس چیٖزس منٛز بنٛد یہِ قیامت۔ سُہ گوٚو یُس اسرافیل علیہ السلامس بیٖن چھُ آمُت حوالہٕ کرنہٕ۔ بیٖن چھُ، بیٖن اکھ۔ بیٖن چھُ یوٗتاہ بوٚڑ، یُس اتھ نِب چھےٚ، نِب۔ بیٖنس چھےٚ نِب آسان یپٲرۍ پھۄکھ دِوان، نِب یتھ چھِ یپٲرۍ پھۄکھ دِوان۔ یہِ نِب چھِ ییٖژاہ کھٔج، یوٗتاہ آسمان پٮ۪ٹھ زٔمیٖنس تام کھجر چھُ۔ یِہوٚے نِب چھِ ٲسس منٛز کٔمِس؟ اسرافیل علیہ السلام۔ مےٚ ؤنۍ تو، اسرافیل علیہ السلام کوٗتاہ بوٚڑ آسہِ؟ أمۍ سُنٛد دہانِ مُقدس کوٗتاہ بوٚڑ آسہِ؟ یعنی نِب چھِ، پٮ۪نٕچ نِب، یہِ چھِ سٲنِس ٲسس منٛز واتان، اَمہِ پتہٕ ہٮ۪کو أسۍ پھۄکھ دِتھ، یا بیٖن آسہِ، یا کانٛہہ شُرِنۍ آسہِ، شُرِنۍ یَتھ وَنو أسۍ۔ اَتھ چھُ سانہِ ٲسہٕ مُطابق آمُت یہِ بناونہٕ، یُس أسۍ پننِس ٲسس منٛز، اور یُس اتھ بیٖنس یُس حوالہٕ چھُ آمُت کرنہٕ کٔمِس؟ اسرافیل علیہ السلامس۔ اتھ چھُ یوٗتاہ نِب یۄس چھےٚ یپٲرۍ پھۄکھ دیُن چھُ، یہِ چھُ یوٗتاہ کھوٚل، یوٗتاہ آسمان پٮ۪ٹھ زٔمیٖنس تام زیچھر چھُ، کھجر چھُ۔ یِہوٚے چھُ دہانس منٛز کٔمِس؟ یہِ چھُ پیاران، کر میلہِ اجازت، بہٕ دِمہٕ پھۄکھ۔ ٲسس تام، دہنس تام چھُ واتنٲیِتھ۔ یہِ چھُنہٕ دہنس تام تٔمِس واتناوُن۔ یعنی ینہٕ پٮ۪ٹھ رۄبن پٲدٕ چھُ کوٚرمُت اسرافیل علیہ السلام، تنہٕ پٮ۪ٹھ چھس رۄبن تھٲومٕژ ذمہٕ دٲری، رٹ سا، ژےٚ چھُے بیٖن وایُن تمہِ دۄہ، ییٚمہِ دۄہ ژےٚ بہٕ اجازت پھۄکھ چھُے دیُن۔ امہِ پھۄکھٕ سۭتۍ کیٛاہ گژھِ؟ اذا زلزلت الارض زلزالہا۔ امہِ پھۄکھٕ سۭتۍ یی سُہ بُنیُل، امہِ پھۄکھٕ سۭتۍ یی۔ اور کینٛہہ چھُ گۄڈٕنیتھ فرماوان، یُتھُے یہِ پھۄکھ دی، کینٛہہ چھِ کران بیان، فرماوان، پھۄکھ دِنہٕ سۭتۍ گژھِ خوفناک کرٛٮ۪کھ، ییٚمہِ کرٛٮ۪کہِ سۭتۍ سٲری مرن۔ گۄڈٕنیُک پھۄکھ ییٚلہِ دی، سٲری مرن۔ بُنیُل یی، بوٗچھال یی، اور یِم زِندٕ زُو آسن، تِم گژھن سٲری ختم، سٲری مرن۔ پتہٕ ییٖتِس کالس رۄب سُنٛد یژھُن آسہِ، پتہٕ کۭتیاہ کٲلۍ دی بیٖنس بیٛاکھ پھۄکھ؟ کُس؟ حضرت اسرافیل علیہ السلام۔ ییٚلہِ بیٛاکھ پھۄکھ دی، امہِ پتہٕ گژھن سٲری زِندٕ۔ تی چھُ رۄب کران یتھ منٛز بیان کیٛاہ؟ اذا زلزلت الارض زلزالہا۔ ییٚلہِ گۄڈٕنیُک پھۄکھ بیٖنس دِنہٕ یی، سورُے گژھِ ملیا میٹ۔ ہتک بیٚیہِ جایہِ چھُ قرآنِ کریٖمس اندر اللہ تعالیٰ فرماوان، یِم پہاڑ تُہۍ وٕچھان چھِو نا پہاڑ، یِم چھِ مضبوٗط تریٖن چیٖز، یِم چھِ مضبوٗط۔ تۄہہِ چھُ باسان، اگر کٲنٛسہِ أسۍ مثال دِمو، ہے، یہِ حظ چھُ پہاڑٕکۍ پٲٹھۍ مضبوٗط، اگر کٲنٛسہِ أسۍ دِمو نا مثال، مضبوٗط چھُ یہِ زبردست، أمِس چھِ وَنان، یہِ چھُ، اَتھ چھُ پہاڑٕکۍ پٲٹھۍ۔ دَپان، یِم تۄہہِ پہاڑ چھُو باسان مضبوٗط، چھِ تہِ مضبوٗط، کیٛازِ پہاڑ سۭتۍ چھُ زٔمیٖن ٹھٔہرِتھ ٹھٔہرِتھ۔ والجبال اوتادا، یُس یہِ پہاڑ چھُ، یِم چھِ زٔمیٖن چہِ میخہٕ، ییٚمہِ میخہٕ سۭتۍ بنٛد چھُ یہِ زٔمیٖن۔ مگر پہاڑ یُتھُے یہِ اسرافیل گۄڈٕنیُک پھۄکھ اتھ بیٖنس دِیہِ، اتھ پوگس دِیہِ، فرمان، امہِ کرٛیٚکہِ سۭتۍ کیٛاہ بوٗچال ییہِ، یِم پہاڑ وُڑن پھمبہٕ دۄگلن ہٕنٛدۍ پٲٹھۍ۔ پہاڑ وُڑن، بیٚیہِ جایہِ آسُن پہاڑ وُڑن اوٚبرٕکۍ پٲٹھۍ۔ یِتھ پٲٹھۍ اوٚبُر چھُنہ اوٚبُر وُڑان، یِتھے پٲٹھۍ، یا یِتھ پٲٹھۍ ییٚلہِ واو چھُ کران، پھمب تُلو، پھمب ترٛاوو، پھمب چھُ وُڑان۔ مثلاً یِتھ پٲٹھۍ أسۍ مثال برونٛہہ کنہِ چھِ، ییٚمہِ ساتہٕ أسۍ شاید مارٕچ، اپریل یا مے یِوان چھُ، ییٚمہِ ساتہٕ نہ یِمن پھرٛستن سُہ پھمب چھُ وُڑان۔ پھمب چھُنہٕ ژۄپٲرۍ آسان۔ یِتھ پٲٹھۍ تِم پھمبہٕ دۄگل چھِنہٕ وُڑان، بہٕ چھُس مثال دِوان۔ پتہٕ زانہِ بہتر رۄبِ کاینات، مگر سانہِ سمجھن مُطابق۔ أسۍ کِتھ پٲٹھۍ سمجھو؟ أسۍ سمجھو یُتُے۔ ہاں؟ یِتھے پٲٹھۍ وُڑن یِم پہاڑ۔ یِم أسۍ مضبوٗط چھِنہ، مضبوٗط باسان یِم پہاڑ، یِم وُڑن یِتھ پھمبہٕ دۄگلن ہٕنٛدۍ پٲٹھۍ۔ یہِ آسہِ پہاڑن ہُنٛد حال۔ یہِ آسہِ خوفناک کرٛٮ۪کھ۔ اذا زلزلت الارض زلزالها۔ اور یِہوٚے کرٛٮ۪کھ ییٚلہِ تِم خاتوٗن بوزن، یِمن خاتوٗنن حمل آسن ٹھہرٲومٕتۍ، تِم کیٛاہ؟ تِم گِرن، تِم گِرن، تِم گِرن پانے پتھر کُن أتی۔ خیالٕے روزِ نہٕ لُکن أسۍ کتہِ چھِ۔ رۄب کرن بیان برونٛہہ کُن، فرماوان، ییٚلہِ یہِ چیٖز گژھِ، وتری الناس سکاریٰ۔ اے مخاطب یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حظ وٕچھوُکھ لُکھ یِم آسن مدہوش گٔمٕتۍ، یِم آسن مدہوش گٔمٕتۍ۔ سکاریٰ، یہِ گوٚو سُہ، یعنی ییٚمۍ نشہٕ کوٚرمُت آسہِ۔ ییٚلہِ کانٛہہ شخص نشہٕ کران چھُ، تٔمِس چھُنہٕ حال ہوش روزان، سُہ چھُ آسٲنی حال ہوشس اندر۔ فرمان، یِہوٚے حال آسہِ لُکن ہُنٛد۔ وتری الناس سکاریٰ، زن آسن لُکھ شراب چٮ۪تھ، زن آسن لُکھ چرس چٮ۪تھ، زن آسن لُکھ نشہٕ کٔرِتھ، یِمن آسہِ نہٕ پتہٕے اَسہِ کوٚت چھُ گژھُن، أسۍ کیٛاہ کرو، کِہیٖنۍ یی نہٕ اَسہِ سونٛچس اندر۔ وما هم بسکاریٰ، مگر یِم آسن نہٕ، یا یہِ آسہِ نہٕ شرابُک نشہٕ، یہِ آسہِ نہٕ شراب۔ گۄڈٕ فرماوان زن آسن لُکھ نشس، تۄہہِ وٕچھوُکھ لُکھ نشس اندر، تۄہہِ وٕچھوُکھ لُکھ نشس اندر، یِم نہٕ پننِس حال ہوشسٕے منٛز آسن قیامتس۔ ییٚلہِ یہِ کرٛٮ۪کھ دِیہِ اسرافیل علیہ السلام، ییٚلہِ پھۄکھ دِیہِ اسرافیل علیہ السلام بیٖنس، لُکن ڈلہِ ہوشٕے، لُکھ گژھن بے ہوش، لُکن ڈلہِ ہوش۔ اکھ بے ہوش گوٚو، مطلب، أمِس روزِ نہٕ دُنیہٕچ خبر۔ نہ، نہ، سُہ نہٕ کینٛہہ، بلکہِ یہِ گژھِ پریشان، گاہے ہوکُن تھپھ، گاہے یوکُن تھپھ۔ أمِس یی نہٕ ذہنسٕے اندر، بہٕ کیٛاہ کرٕ؟ وما هم بسکاریٰ۔ مگر نہ، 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 یِم آسنو نہٕ نشس منٛز، یِم آسنو نہٕ نشس منٛز۔ تیٚلہِ کیٛاہ، تیٚلہِ کیٛاہ؟ ولکن عذاب اللہ شدید۔ بلکہِ آسہِ یہِ بدترین عذاب رۄب سٕنٛدِ طرفہٕ، ییٚمہِ عذابہٕ سۭتۍ لُکن ہوش یِیہِ۔ چھُ قیامتُک گۄڈٕنیُک پڑاو، گۄڈٕنِچ کرٛٮ۪کھ۔ ییٚلہِ قیامتس اندر گۄڈٕنیُک پھۄکھ بیٖنس دی کُس؟ حضرت اسرافیل علیہ السلام۔ لُکھ گژھن پننہِ حالہٕ نِش بے ہوش، لُکھ گژھن پننہِ حالہٕ نِش بے خبر۔ توے فرمو ربن، دوٚپُن، ان زلزلۃ الساعۃ شیء۔ ہے، یہِ ما سمجھ ژٕ بس، یہِ بوٗز اَسہِ قیامت، بس یُتُے چھُ۔ اے ونن والیا، ژٕ ما وَن یُتُے کہِ بس ژےٚ ووٚنُتھ قیامت، بس یُتُے چھُ۔ ذرا سونچ، یہِ قیامت ہے کیا؟ یُس ماجن پنٕنۍ اولاد مٔشرایہِ، نہ اس دن باپ بیٹے کا، نہ بیٹا باپ۔ یُس مول اولاد سٕنٛز دٕرٕے کران، یۄس موج کورِ ہٕنٛز دٕرٕے کران، ییٚمِس ماجہِ برونٛہہ کنہِ اگر اولادس کوٚنٛڈ آسہِ، موج چھِ گژھان بے قرار، بے سکوٗن، مگر ییٚمہِ ساتہٕ قیامتُک بُنیُل یی، ییٚمہِ ساتہٕ قیامتٕچ کرٛٮ۪کھ گژھِ، یہِ شفقتٕے گژھِ سٲرٕے ختم۔ یہِ گژھِ سورُے ختم۔ یہِ چھُ قیامتُک عذاب، یہِ چھُ عذاب اَمہِ ساتہٕ چلان۔ مگر واضح رہے، یہِ قیامتُک یُس یہِ بوٗچھال آسہِ، یہِ قیامتُک یُس یہِ سخت تریٖن عذاب آسہِ، یہِ آسہِ نہٕ مومنن، نہ، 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 یہِ آسہِ کٲفرن، کیازِ اَمہِ ساتہٕ آسن نہٕ مومن دُنیاہس اندر کینٛہہ۔ یہِ گژھِ سۭتۍ سۭتۍ خیال تھاوُن۔ اَمہِ ساتہٕ آسن نہٕ مومن، مومن نیرن گۄڈٕ اَمہِ برونٛٹھٕے دُنیا منٛز۔ دراصل چھُ ٲخر زمان چھُ علامتو منٛز اکھ علامت یہِ تہِ، تِم تہِ کرو پتہٕ وقتس پٮ۪ٹھ بیان، کم کم علامت چھِ، مگر ییٚتٮ۪ن چھم یہِ کتھ ونٕنۍ۔ فرمووُکھ، قیامت برونٛہہ چلہِ ہوا اکھ۔ یُس یہِ قیامتُک بُنیُل چھُنہ بُنیُل، یہِ بُنیُل یِنہٕ برونٛہہ چلہِ ہوا اکھ۔ کیٛاہ چلہِ؟ ہوا اکھ۔ یُس یہِ ہوا چلہِ، یہِ واتہِ ہر کٲنٛسہِ مومنس نِش۔ ہر کٲنٛسہِ مومنس نِش واتہِ یہِ ہوا۔ یہِ ہیٚیہِ ہواہس مُشُک، چوٗنٛکہِ شاہ چھُنہ کھالُن، أمِس کھژِ نستہِ کِنۍ یہِ مُشُک، یہِ کرِ اَمہِ سۭتۍ انتقال۔ اَمہِ ہوا سۭتۍ کرن سٲری مومن انتقال۔ یہِ گژھِ نہٕ وۄنۍ اَکی دۄہ کینٛہہ، یہِ گژھِ نہٕ اَکی دۄہ، اَکی دۄہ مرن سٲری مومن، اَکی دۄہ کرن سٲری مومن انتقال۔ نہ، نہ، نہ۔ ہوا اکھ چلہِ، اتھ روزِ کینٛہہ ٹایم، ییٚمہِ ہوا سۭتۍ یہِ مومن انتقال، اور یُس یہِ قیامت وۄنۍ یی، یی بدترین لُکن پٮ۪ٹھ۔ یُس یہِ قیامتُک بُنیُل گژھِ، یُس یہِ خوفناک کرٛٮ۪کھ گژھِ، اَمہِ سۭتۍ